متہِ روز دما روز درم چانہِ لولرے۔ پالا نِندرِ أچھ چھےٚ۔ زن چھِ وٕنکٮ۪س رٲژ ہٕنٛزٕ 11 بجیمژٕ۔ نیٚبٕرۍ کِنۍ چھُ یُتھ اوٚبُر۔ پروردگارا، اتھ اوٚبرس منٛز چھِ مےٚ کٲم تہِ نیران اصل۔ یُتھُے تھاو ژٕ فِلحال۔ چھُنہ صلاح، آز نیرٕ بہٕ واریاہ کٲلۍ بیٚیہِ کامہِ، کیازِ مےٚ گٔے آز 10-15 دۄہ بٮ۪مار۔ طارق احمدٕنٮ۪ن چھِ بٲے بارنٮ۪ن پانہٕ ؤنۍ صلاح زبردست۔ تِم چھِ پرٛٮ۪تھ دۄہ وٕچھان رۄپیَن 10ن بُتھ۔ اَدٕ وٕچھ تہٕ بہٕ چھُس آسان دۄہَس صرف گُہہ ساران کھہَس پٮ۪ٹھ۔ مےٚ وٲتۍ پھیٚکۍ۔ تِم وٕچھ نہٕ پونٛسَن بُتھ تہٕ بہٕ آس گَرِ بِہِتھ۔ تانۍ نیرِ مےٚ کٲمہ۔ وَندَس چھےٚ کٲشرٮ۪ن اَکٲے کٲمہ۔ کانٛگرِ بَرنہِ ژِنہِ، پٮ۪ٹھٕ گوٚو ژٮ۪ل تہٕ گَرٕ پَتہٕ گَرٕ پھیرُن، تِمَن والُن بیلہٕ دَب، وۄتھُن تہٕ نیرُن۔ ہے بیا، مےٚ وَن تہٕ ژٕ کَتھ اَکھ۔ ہے وَن بیا، زُو وَن۔ راتھ ہا سَمکھیوم نفر اکھ۔ اچھا۔ دوٚپُن، مےٚ چھِ زٔمیٖنہِ کنال کھنٛڈ کٕنُن۔ ٹھیٖک۔ وۄنۍ اوسُس بہٕ وَنان، أسۍ ہٮ۪مو سُہ، تِکیٛازِ رۄپیہِ تہِ چھِ اَسہِ، خۄدایَن چھُ کار سوٗزمُت۔ تۄہہِ تہِ اوس تَمہِ دۄہ یہِ کار ہیوٚچھمُت۔ ہے، اَہَن، اَدٕ کیٛاہ۔ وَنٛدَس منٛز تہِ چھِ ژوٚٹ کٕنان، صحیح۔ پَنٕنۍ پونٛسہٕ چھِ زینان۔ زینان۔ ییٚلہِ ہٮ۪مہٕ ہاو سُہ زٔمیٖن، ژٕ کیٛاہ چھُکھ وَنان اَتھ بارَس منٛز؟ ہے، اَہَن، ییٚلہِ چٲنۍ راے چھےٚ، ہٮ۪مو ہا۔ یِم پونٛسہٕ چھِم چانہِ خانٛدرٕ خٲطرٕ تھٲومٕتۍ۔ اچھا۔ دوٚپمَے، ژےٚ ژھُنہَے خانٛدر کٔرِتھ۔ آ، وُنہِ حظ چھُ ٹایم، وُنہِ حظ چھُ توٚتَس تام ٹایم۔ ییٚلہِ ژٕ وَنٲنی چھُکھ، یہِ زٔمیٖن ہٮ۪مو، سڑکہِ پٮ۪ٹھٕے چھا؟ یہِ چھِ سڑکہِ پٮ۪ٹھٕے چھِ۔ ہے، تیٚلہِ ہے ہٮ۪مو، اَتھ کیٛاہ چھُ؟ اچھا، بہٕ نیرَے تہٕ۔ پَتہٕ ووٚن مےٚ زُو حساب ژٕ پَکان چھُ ہُم مال۔ وعلیکُم السلام۔ تُہۍ چھِو حظ ٹھیٖک، اَصٕل پٲٹھۍ، صحت چھا حظ ٹھیٖک؟ بٲے بارنٮ۪ن دۄن چھُ یاوُن تہِ اَصٕل، ہا؟ وۄنۍ کیٛاہ کَرو؟ شُکُر پاک پروردگارَس کُن۔ کیٛاہ کَران آز کَل؟ آز کَل باسان کہِ ییٚتہِ ٲس دُکانچی کَتھا ٲس چَلان۔ ہے، کیٛاہ سا وَنَے طارق احمد، بہٕ درٛایوس یوٚکنُے چکرس۔ اچھا۔ اَتہِ پیوٚم یاد، ہُمِس ہمساے بٲیِس نِش گوٚو واریاہ کال یِنسٕے۔ ہے، یُن ہے گژھِ یُن۔ ہے با، بہٕ نیرَے دُکانَس پٮ۪ٹھ چھےٚ کٲم تہٕ۔ مےٚ روٚن مےٚ زُو حسابا گژھِ اَپٲرۍ چھُ ہوٗنۍ آسان۔ اَدٕ سا۔ اَدٕ اَدٕ نیر خۄدایَس حوالہٕ۔ بوٗزتھا طارق احمد؟ آ۔ وۄنۍ بیٚہمَے بہٕ ہُمہِ سایڈٕ۔ وَل، وَل، وَل۔ ژےٚ چھے نا گٔمٕژ سۄ آبہٕ مَشِک، مےٚ چھُ یِوان جوش اَمہِ سایڈٕ۔ بہٕ بیٚہمہٕ ییٚمہِ سایڈٕ۔ بوٗزتھا طارق صٲب؟ آ، وَن حظ۔ تَوَے لوٚگُس یوکُن۔ اچھا، ٹھیٖک ہے، یُن ہے گژھِ۔ مےٚ وَن تہٕ ژٕ، ژٕ چھُکھ خۄدایَس حوالہٕ صحت وحت تہِ اَصٕل۔ اَہَن حظ۔ بوے چھِ، یہِ تہِ چھِ اَصٕل پٲٹھۍ آسان۔ آ۔ کھٮ۪وان چٮ۪وان چھُ یِکوَٹَے۔ شُکُر بہٕ چھُس اَتھ منٛز خۄش۔ اچھا۔ خۄش ییٚلہِ راتھ کیٛاہ بہٕ ٲس چٲنۍ بٲے کٔرمٕژ کٲم۔ أمۍ کیٛاہ بہٕ اوس مسجد نِش سۄمبرومُت گام۔ خبر کیٛازِ؟ گۄڈٕ بوز ژٕ میٲنۍ کَتھ۔ ہاے ہاے، میون ما چھُو تۄہہِ بوزان وقتی طور؟ ژٕ آسہٕ ہا وٕنکٮ۪س امبانی کھۄتہٕ بنیومُت اگر میون آسہِ۔ نہ حظ، وَن حظ، عبدالحمید جان کیٛاہ أمۍ اوس مسجد نِش سۄمبرومُت گام۔ اچھا۔ مےٚ باسیو پننہِ اَتہِ چھُ بنڈار۔ مےٚ تُل ٹھیلہٕ، بہٕ گوٚوُس نا دوان دوان۔ اچھا۔ مےٚ دوٚپ، بہٕ رَٹہٕ ٹٔہر، تَتہِ چلاو لڑٲے۔ ہاے، کٔمِس؟ چٲنِس بٲیِس۔ ژٕ وَن تَتہِ زِٹھٮ۪ن کیٛاہ تام، یہِ چھُ مےٚ کران بوے ظُلُم، یہِ چھُنہٕ مےٚ ہُہ دِوان، یہِ چھُنہٕ مےٚ یہِ دِوان۔ دَپان، پونٛسہٕ تھٲیِن جمع۔ اچھا۔ دَپان چھُم، بہٕ کَرَے خانٛدر۔ مےٚ چھُ باسان، سُہ ما لاگہِ مےٚ تِم فاتِس۔ سُہ چھُ دَپان، یہِ گوٚژھ مَرُن۔ ہے، ہے، مےٚ ہسا چھِ تٔمۍ یِم پونٛسہٕ تھٲے مےٚ تٔمۍ سٕنٛدے خانٛدرٕ کٔرِتھ۔ بیٚیہِ کیٛاہ اوسُے وَنان میون؟ ہے، واریاہ، واریاہ سا، وۄنۍ کر سورُے وَنَے بہٕ۔ ہے، نہ، ژٕ وَن مےٚ کیٛاہ اوس وَنان۔ ہے، واریاہ، واریاہ، دوٚپُن، سُہ چھُ خراب، سُہ چھُ بَڑٕ۔ ہاے، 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 دوٚپُن، ہاے۔ زٔمیٖن ہٮ۪وان، کاکد تھاوان پنٛنہِ ناوٕ۔ ہاے، ہاے۔ مگر مےٚ نسا وَنٲنی چھِنہٕ کینٛہہ برونٛہہ کَنہِ، أمِس عزت چھُ مےٚ ہے، کَران۔ کیٛاہ سا وَنَے طارق احمد، اگر سٲرٕے دٔلیٖل بیٚہمَے نا وَننہِ۔ اچھا۔ اوٚش وَسی أچھو کِنۍ، خوٗن وَسی نَکوڑیو کِنۍ۔ ہاے ہاے، یوٗتاہ خراب کیٛاہ اوسمُت؟ کَن پھٹنے جہازٕکۍ پٲٹھۍ۔ ہاے ہاے۔ بوٗزتھٕ، کوٗتاہ ووٚنُے، سُہ چھُ آسان تِتی وَنان۔ بیٚیہِ دوٚپنم اَکھ تہِ یہِ تہِ۔ کیٛاہ؟ دوٚپنم، پانہٕ چھُ کران کٲم، 8 بجہِ بٲگۍ وۄتھان، 9 بجہِ بٲگۍ وۄتھان۔ بہٕ چھُس تُلان 3 بجہِ۔ وۄنۍ پانہٕ چھُ زَن ہاپُت، ہاے ہاے۔ زَن چھُ زَن ہاپُت شۄنٛگِتھ۔ ہے، کیٛاہ سا وَنَے طارق احمد؟ ہے، وَن سا۔ گوٚو نہٕ برداش یوٗت۔ ہاے۔ یہِ چھُنہٕ برداش لایقٕے۔ مےٚ چھُ سَکھ پھیران، مےٚ کیٛازِ روٚٹ یہِ تَمہِ وِزِ۔ ہے، یہِ ہسا چھُ سُہ دور چلان، یَتھ منٛز ہسا چھُنہٕ بوے یِوان بٲیِس بکار۔ تابالا ییٚلہِ زٔمیٖن ہیوٚتُس، کاربار دیُتتھَس، رۄپیہِ 10 دِژتھَس، ہے، تَمہِ پَتہٕ ہسا چھِ کران نیٚبٕرۍ کِنۍ پنچایت، دَپان، أمۍ طارق صٲبَن کوٚرُم ظُلُم۔ ہے، بہٕ ہسا نیرَے وۄنۍ۔ ہے، ہسا رَچھے مےٚ بَکھ وَچھِنۍ۔ اَکھ تہِ کٔرۍزیو وۄنۍ کٲم، أمِس ہا ؤنۍ زِ نہٕ میون۔ نہ، نہ، چون کَتہِ وَنہٕ؟ فلٲنِس آمُت۔ نہ۔ یُتھ مےٚ تُہٕنٛدِس گَرَس کوٚر، تِتھی تَن بیٚیِس ہمسایَس بکار۔ بیٚیہِ کیٛاہ ہٮ۪کہٕ اَمہِ کھۄتہٕ کٔرِتھ؟ ہے، چاے دامہ چَکھ، چاے دامہ چَکھ، ہے، چاے حرام، دامہ۔ حرام، کَلہٕ وَلہٕ پھَٹان پَتہٕ چھَکھ۔ گوٚو یہِ کَتھ چھِ ٲسمٕژ۔ وان پیٚنٛجَن پٮ۪ٹھ کۄس مجبوٗری ٲسٕس لاگٕنۍ ژۄیہِ کَرنہِ، أکِس بیٚکِس وَنُن؟ اَمہِ کھۄتہٕ بَنیٛاو تھا مےٚ وَنُن، بٲے لالا، یِتھ کٔنۍ چھےٚ دٔلیٖل۔ ہرگاہ زِ مےٚ آسہِ کانٛہہ غلطی، برونٛہہ کَنہِ وَنہِ ہا، چلو یِیِن اورٕ، آز وَنَس ییٚتی، وٕچھو کیٛاہ دٔلیٖل آسہِ۔ سَخ دِل گوٚم خراب اَمہِ سۭتۍ، سَخ دِل گوٚم۔ طارق احمدس تہِ تھوٚو مسالہ وسالہ بٔرِتھ۔ ادٕ شامن گژھن کانٛگرِ وَچھنہِ، محلہٕ گژھِ دَوُن اوٗرۍ۔ دٔلیٖل کیٛاہ؟ طارق احمدن کوٚر بٹوارا۔ آتھوارا کرِ نہٕ یِم، ژٔنٛدٕروارِ دۄہ بہٕ۔ اچھا ٹھیٖک چھُ، بہٕ پکے برونٛہہ پہنتھ، بہٕ وٕچھے بیٚیہِ ما۔ ہے، کوٗتاہ بیٖزِ ہاو حالس؟ وۄنۍ نیرِ یِکوَٹہٕ۔ بیٖزِ ہاو۔ ہے، کیٛاہ وَنَے؟ اَتہِ گوٚو نہٕ برداش۔ طارق احمدُن کیٛاہ کیٛاہ پیوٚم بوزُن اَتہِ۔ ہے، کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ خٲرٕے چھا؟ یہِ چھُ وَنان طارق صٲب چونُے۔ اَتہِ مےٚ کَتہِ بیٚہہ چون؟ مےٚ بیٚہہ چون؟ ژٕ آسَکھ تَمہِ قٕسمُک۔ ژٕ ہے دالہٕ والہٕ۔ ہے، ووٚن نہ کینٛہہ، مےٚ وَن ژٕ یہِ دٔلیٖل کیٛاہ؟ ژٕ گوٚژھکھ نہٕ خودکُشی کَرٕنۍ بوٗزِتھ۔ یُس وَنہِ نَم کَتھ أنٛدرٕ کَنہِ۔ مےٚ دَز وٲنی، ژےٚ کیٛاہ بَنی؟ ژٕ وَن مےٚ کیٛاہ ووٚنُتھ، بہٕ وَنَس نا، بہٕ پرٛژھَس نا۔ دوٚپُن، ییٚتہِ کُے رۄپیہِ 10، تَتھ چھُ وَنان پَلو، زٔمیٖن، پنٛنِس ناوَس زٔمیٖن، کھٮ۪وان چٮ۪وان سُہ تہِ میونُے، کامہِ دۄہ وامہِ دۄہ نہٕ کَران کِہیٖنۍ۔ دوٚپُن، أتھۍ چھِ ہٮ۪وان صُبحٲے سُرٹیٖن اَکھ نیُن کانٛدرٕ دُکانَس پٮ۪ٹھ۔ ژٕ ہسا پانہٕ تہِ چھُکھ وٕچھان مےٚ کیٛاہ چھُ گژھان تَتہِ۔ ہے، مےٚ ہسا چھےٚ چٲنۍ پَے، ژٕ کوٗتاہ نیک چھُکھ، ژٕ کوٗتاہ کامہِ چھُکھ کران تہٕ ژٕ کوٗتاہ محنتی چھُکھ۔ أتھۍ کارَس پٮ۪ٹھ کوٗتاہ زٔمیٖن ہیوٚتُتھ ژےٚ۔ أمۍ ووٚن مےٚ یہِ، أتھۍ ووٚن مےٚ یہِ ژےٚ۔ أمۍ ووٚن مےٚ أتھی سورُے، مگر اَکھتُے کٔرۍ زِ کٲم، میون نہ ؤنۍزٮ۪س نہٕ کِہیٖنۍ۔ وۄنۍ دَپہَس مےٚ ووٚن کٔمۍ فلٲنۍ تہٕ دَپہِ وٕچھ سا مےٚ وَنے أمِس بوٚڑ، تۄہہِ ووٚنُے، مےٚ ووٚنُے ژےٚ بروسَن۔ بہٕ نیٖرِتھ ووٚن مےٚ، ییٚلہِ بہٕ درٛایَس تَمے وِزِ۔ ژٕ درٛاوُکھ تیُتھُے تورنَس کِچنَس منٛز، اَتی چیوٚونَس چاے۔ ٹھیٖک۔ کیٛاہ؟ اَتی کَریو زور، وۄنۍ کھےٚ بَتہٕ پھوٚلہ تہِ تہٕ دوٚپُن، وۄنۍ ژھٕن تہٕ مےٚ یہِ تَنازٕ کُنہِ پٮ۪ٹھ مۄکلٲیِتھ ژھۄپہٕ کٔرِتھٕے۔ ٹھیٖک۔ مےٚ دوٚپُس، ہے، بہٕ ہٮ۪کہٕ نہٕ بہٕ اوسُس أمِس عزت کران، عزت اوسُس کران۔ ہے، تی سا ووٚنُس مےٚ، دوٚپمَس، تیُتھ بوے، تیُتھ بوے بَنہِ نہٕ کُنہِ۔ مےٚ دوٚپمَس، سُہ چھُنہٕ ژےٚ دِوان گاسہٕ تُلِتھ سُہ کرنہٕ۔ تٔمِس چھُ پانہٕ بَنیومُت دٮ۪و أنٛدرٕ کَنہِ۔ کَتھ ہے چھےٚ برابر، ژٕ چھُکھ بہٕ پرٛژھَس نا وۄنۍ، بہٕ پرٛژھَس نا۔ مگر برداشت یہِ کیٛاہ دٔلیٖل؟ برداشت۔ مگر بہتر تہٕ افضل گژھِ ژھٕنُن بٲے بارٕنۍ مۄکلٲیِتھ۔ ہے، بہٕ ہسا مۄکلاوٕ آز۔ کیٛازِ؟ سُہ چھُے آسان وَنان پرٛٮ۪تھ کُنہِ جایہِ، راتھ سَمکھیوم یَتھ حمامَس پٮ۪ٹھ، تَتہِ تہِ اوس وَنان یِہوٚے دٔلیٖل۔ ژٕ وٕچھ سا، مےٚ کۄس حالت چھےٚ گٔمٕژ۔ صرف آسان چونُے وۄنۍ، مےٚ ہسا چھُ۔ بہٕ وٕچھان چھُس چون، تَتہِ چھُنہٕ برداشت۔ نیر سا ژٕ وَل، بہٕ پرٛژھَس نا وۄنۍ۔ اَکھ تہِ ٲسۍ پنٛنِس پانَس واتان۔ ژےٚ چھُے ہے، مےٚ نسا اوس نہٕ پَتہ، بہٕ پرٛژھَس وۄنۍ۔ افریقہٕکۍ چھِ یِوان پہچان، ژٕ چھُکھ نہٕ پہچاننَے یِوان۔ اَہَن۔ روزَے ژوٗرِ کُنَتھ۔ بہٕ دِمَے نظرا وظرا۔ کینٛہہ سوٗرا ووٗرا کھژے ہیٚرِ کِنۍ کِنہٕ نہ، یَتھ چھُ تھوڑا اوٚبُر ہاوان۔ آز گژھِ حِصہٕ بَٹوٲری، کیٛازِکہِ ہے بہٕ بیٚہما گَرِ؟ بہٕ آسہٕ ہا دَربٕدَر پھیران، یِمَن بٲے بارنٮ۪ن دۄن چھُ کار، ہاں؟ ہے، تیوٗت پیوٚوا کالہِ آسمان، تُہۍ کٔرِو بٲے بارٕنۍ زٕ کار۔ بہٕ آسہٕ بے فضوٗل پھیران۔ یا بہٕ تھاوَکھ پانَس سۭتۍ 10 دَربٕدَر۔ پَتہٕ ژٕ وٕچھان، وۄنۍ وٕچھ نہٕ بہٕ کُنہِ جایہِ بیٚیہِ ما پھَسہِ کانٛہہ نَگا وَگا، بہٕ دِمَے یوکُن نظرا۔ آز وٕچھ بہٕ دٔلیٖل کیٛاہ چھےٚ ٲسمٕژ۔ السلام علیکُم۔ آ، بٲے لالا، تار چاے کپ اکھ۔ یہِ چھُ آسان وانہٕ پٮ۪ٹھ ژۄے کران۔ أمۍ، مےٚ چھُ بوے خراب، محلہٕ کمیٹی گژھان، مےٚ چھُ بوے خراب۔ اگر أمِس شیرِ کھۄتہٕ ژَٹنُک پھٹہٕ پُکار اوس، مےٚ ؤنۍ زِہَن سیوٚد، ہے بٲے لالا، بہٕ نہ تھاونہٕ ژےٚ سۭتۍ شیرِ کھۄتہٕ۔ اگر مےٚ ژےٚ ووٚنُے، زٔمیٖن اَتھ چھُ ہُتٮ۪تھ، اَتھ چھُ زٔمیٖن کنال، ژےٚ کَتھ ووٚنُتھ لُکَن، ژےٚ کَتھ پھولوُتھ سٲرسٕے؟ ہے، مےٚ کٔمِس ووٚن؟ کٔمِس ووٚن مےٚ؟ ہے، لُکَن ہا بیٚیہِ کٔمِس؟ کٔمِس ووٚن؟ مےٚ چھُے پھولومُت۔ یہِ اوسُے وانہٕ پٮ۪ٹھ لٲجمٕژ ژۄے، مےٚ چھُ کران بوٚڑ ہیوٗ بوے ظُلُم۔ وَن سا۔ ہے، مےٚ کٔمِس ووٚن؟ ژٕ روٚچھُکھ نہٕ مےٚ اولاد سۭتۍ۔ وَن سا مےٚ کٔمِس ووٚن؟ اولاد سٕنٛدۍ پٲٹھۍ روٚچھمَکھ نا۔ اَکھ ہا دِتَن۔ ژٕ وَن تہٕ مےٚ کَتھ اَکھ، مےٚ کَر تُلُکھ ژٕ 3 بَجہِ تہٕ پانہٕ ووتُس 10 بَجہِ؟ وَن سا۔ بہٕ چھُسے وَنان، مےٚ ہاوتَن، مےٚ کٔمِس ووٚن، مےٚ دِتَن اَکھ ہا۔ یہِ چھا مےٚ گواہی؟ تہٕ بہٕ دِمہٕ نے گواہ۔ گۄڈٕ روٗزِن چٲنۍ کَتھ موٗجوٗب، مےٚ وَن تہٕ ژٕ کَتھ اَکھ۔ اچھا۔ ژےٚ کیٛازِ چھُے بیٚیہِ لُکَن ووٚنمُت، ہے، یہِ ہسا چھُ پانَس پَلو اَنان؟ ٹھیٖک۔ 10 بَجہِ چھُ وۄتھان نیٚنٛدرِ۔ اچھا۔ بیٚیہِ اگر أسۍ زٔمیٖن چھِ ہٮ۪وان، ژٕ کَتہِ چھُکھ تَمہِ کاکَد ہاوان؟ ہے، ژٕ وَن تہٕ مےٚ گۄڈٕ کَتھ اَکھ۔ مےٚ کٔمِس ووٚن پَلو چھُ اَنان؟ لُکَن 10 بَجہِ وۄتھان نیٚنٛدرِ۔ لُکَن۔ بیٚیہِ بوز کَتھ اَکھ، ووٚن مےٚ یہِ زُو۔ کاکد چھِ أسۍ، زٔمیٖن چھِ أسۍ ہٮ۪وان، أسۍ کَتہِ چھِ تَتھ وٕنہِ کاکد بَناوان تہٕ بہٕ دِمَے ژےٚ کاکد؟ اگر ژےٚ یِوان گواہ دیُتُے، بہٕ وَنہٕ ژٕ کیٛاہ کَرَکھ؟ اَنُن گواہ۔ ییٚلہِ ژےٚ گواہ آسی، بہٕ گژھٕ مَس ژےٚ برٛونٛہہ کَنہِ۔ یِتھَے کٔنۍ کر ژٕ بہٕ 1 مِنٹ، وٕنۍ واتناوَن بہٕ گواہ۔ آ، اَنُن گواہ، فوری فوراً اَنُن۔ مےٚ گٔے شٲخی ختم۔ ہے، 1 مِنٹ۔ ہے، ہیلو عبدالحمید، ہے، ژٕ وات سا جلدی یور۔ اَن سا یِم رۄپیَس 30,000 مےٚ اوٗرۍ تہٕ جلدی پَہن وات۔ جلدی، آ، آ، جلدی۔ ہے، یہِ کُس عبدالحمید چھُ؟ ہے، عبدالحمید سا، یُس حظ ییٚتہِ تھَس۔ ہے، أمۍ مےٚ تہِ ووٚن۔ کیٛاہ ووٚن؟ أمۍ ووٚن نا، دوٚپُن، بوے اوسُے وانہٕ پٮ۪ٹھ لٲجمٕژ ژۄے۔ ہے، وَل سا، یِیِن سا۔ یِیِن حظ، یِیِن، نِکرٲیِتھ ترٛاوَن، نِکرٲیِتھ۔ یِیِن، یِیِن۔ یِیِن حظ۔ بہٕ ژھانٛڈَن۔ یِیِن۔ ہے، کَتہِ چھُ بیوٗٹھ یہِ؟ ٹایم ہا گوٚو واریاہ۔ تَوَے نظر دِ تھوٚد وۄتھ، کَرو بیٛاکھ فون، بیٛاکھ فون کَر۔ نظر دِ وۄتھ۔ یِیِن حظ۔ ہے، کیٛاہ؟ ہے، وَل سا، بیٚہہ سا ژٕ، بیٚہہ سا ژٕ۔ بہٕ ہسا وۄنۍ جلدی پَہَن حلمَس منٛز، مےٚ گوٚو نا ژیر۔ ہے، مےٚ وَن سا ژٕ کَتھ اَکھ۔ ہے، ژےٚ ہے، ژٕ وَن سا گۄڈٕ مےٚ کَتھ اَکھ۔ ہے، گۄڈٕ بوز سا کَتھ، تۄہہِ دوٚپوٕ نا 30,000 یہِ حلمَس منٛز ترٛاو بہٕ۔ ہے، ہے، ترٛےٚ بدلہٕ دِمَے بہٕ ژےٚ 100,000۔ اچھا، توٚرُم وۄنۍ سمجھ ییٚتہِ کیٛاہ چھُ گوٚمُت۔ وَن سا ژٕ۔ ییٚتہِ چھُ 100% گوٚمُت برابر۔ ژٕ وَن مےٚ، مےٚ کَر ووٚنُے ژےٚ یارا، بوے ہا چھُ ظُلُم کران مےٚ۔ بہٕ چھُس وۄتھان یارا 3 بجہِ أنٛدرٕ، سُہ چھُ وۄتھان 10 بجہِ۔ وَن سا، مےٚ کَر ووٚنُے، مےٚ چھُ بوے کران ظُلُم۔ مےٚ وَن سا ژٕ، مےٚ کَر ووٚنُے ژےٚ، یہِ مےٚ ووٚن، مےٚ نَے ژےٚ سَمکھیوسُے نہٕ کُنہِ جایہِ۔ ہے، مےٚ وَن سا، بوز سا، طارق احمد، ہے، بوز سا، تۄہہِ نہٕ کُنہِ شور کِہیٖنۍ۔ اچھا۔ طارق احمد، ییٚمہِ ساتہٕ ژےٚ بب جنت گار گُزریووُے، تٔمۍ ہا ووٚنُے تَمہِ وِزِ، دوٚپنَے، ییٚمِس لۄکٹِس بٲیِس پٮ۪ٹھ ہا تھٲیزِ اَتھٕ۔ مےٚ تھووا پَرٕ کینٛہہ؟ أمِس ہا کٔرزِ قدر، مگر حالانکہِ روٚچھتھن تہِ، حالانکہِ روٚچھنکھ تہِ۔ ہے، مےٚ وَن سا ژٕ کَتھ اَکھ، مےٚ کۄس غلطی چھےٚ؟ تُہۍ چھِو مے کھاوان سٲرٕے غلطی۔ بہٕ چھُس نا یی وَنان، أمِس تٔج نہٕ قدٕر کَرٕنۍ۔ أمِس تٔج نہٕ قدٕر۔ نہ تھاوان أمِس کُنہِ چیٖزٕچ پرگی، پانٛژھ اوس منٛگان، بہٕ اوسُس 10 دِوان۔ بہٕ چھُس نا یی وَنان، أمِس تٔج نہٕ قدٕر کَرٕنۍ۔ أمِس تٔج نہٕ قدٕر کَرٕنۍ۔ بوز سا، بوز سا، ژھٕن سا یار اَسہِ فٲصلَے کٔرِتھ یار، پریشٲنی مۄکلہِ یار۔ ہے، یِمن کارن منٛز ہسا گوس بہٕ ہاے لایٹ۔ بہٕ چھُس پرٛٮ۪تھ کُنہِ جایہِ یِمے کار کران۔ مےٚ کم کار چھِ بیٚیہِ؟ ہے، وَن سا، وَن سا جلدی۔ کٲم۔ ہاں۔ یہِ بوے واتان الگ۔ ٹھیٖک۔ چھَتہٕ کُن زَن پَتہٕ کوٗتاہ کھٮ۪کھ۔ بہٕ ہسا ترٛاوان۔ لگاوَتھ مٕژباگ ٹیٖن اَتھ آنٛگنَس۔ ٹیٖن۔ پَنُن حِصہٕ ترٛاو ییٚمِس الگ۔ ٹھیٖک چھُ۔ تہٕ پَنُن رَٹ۔ ٹھیٖک چھُ۔ اَدٕ چھُکھ اَتھ پٮ۪ٹھ مطمئن؟ ژٕ نیر سا، أسۍ ہا کَرو پانَے فٲصلہٕ۔ نیر سا۔ ہے، یہِ سا وۄنۍ مےٚ کوٚر خۄش گژھیو تہِ کٔرِو۔ مےٚ دوٚپ بہٕ کَرو فٲصلہٕ وُمرِ پٮ۪ٹھٕ۔ پَتہٕ اوسُس نہٕ بار دُبار بیٚیہِ کَرُن کِہیٖنۍ۔ خۄش گژھیو، کَلہٕ پھاٹِو تۄہہِ پانہٕ ؤنۍ۔ ہے بیا، بوزٕ کَتھ اَکھ۔ ژٕ ژھُنتھَن یہِ کٔڑِتھ۔ ہے بوزٕ بیا کَتھ اَکھ۔ وَن سا۔ ژےٚ توٚرے نا کِہیٖنۍ فِکرِ۔ کیٛاہ؟ یہِ اوسُے اِشارٕ ہاوان ژےٚ کُن، وَنان اوس مےٚ۔ اچھا۔ مےٚ اوس وَنان، اِشارٕ اوس ہاوان ژےٚ کُن۔ ہاے۔ کِہیٖنۍ توٚرے نہٕ ژےٚ فِکرِ۔ ژےٚ اوسُے نا یِہِنٛدیو کَتھو تَل تَران سَمجھا وَمجھا کِہیٖنۍ۔ ہے، اَدٕ کیٛاہ، مےٚ تہِ اوس باسان، یہِ چھُ اَکھ کَتھ وَنان چٲنۍ تہٕ بیٛاکھ کَتھ وَنان میٛٲنۍ، پھِر تھُر کَتھ وَنان۔ یہِ چھُ فِتنَے، خۄداے دِیِن أمِس نِش نجات۔ گوٚو فِتنَے چھا؟ یہِ چھُ فِتنَے۔ ہے، أسۍ کیٛازِ کَرو بٔلۍ پانہٕ ؤنۍ لَڑٲے؟ ہے، بٔلۍ کَرِ مےٚ أمۍ سٕنٛدٮ۪ن کَتھَن پٮ۪ٹھ عبوٗر۔ یِم چھِ وَنٛدَن منٛز گٔمٕتۍ آز بیٚہہ۔ اَسہِ اوس بیٚیہِ کارٕبار چلان ٹھیٖک۔ اَدٕ کیٛاہ، شُکُر خۄدایَس کُن۔ یِمن چھِنہٕ زٕروُن یِوان۔ مےٚ تہِ باسان تی، یِمن چھِنہٕ زٕروُن یِوان۔ یِمن چھِنہٕ یِوان زٕروُن۔ مےٚ تہِ باسان تی۔ أسۍ ٲسۍ نا پانہٕ ؤنۍ کار کران۔ ہے، اَہَن، اَصٕل پٲٹھۍ۔ آیو فِتنہٕ تُلنہِ، دِژ یا نا؟ ہے، اَدٕ کیٛاہ؟ مگر أمۍ سٕنٛدِ کھۄتہٕ بٔڑ بیوقوٗف چھِنا أسی، ییٚمۍ أمۍ سُنٛد مون۔ یہِ چھُکھ ژٕ۔ ہے، ژٕ چھُکھ نا؟ ہے، ژھٕن سا سٲرسٕے بَلاے۔ چلو، بہٕ نیرے دُکانَس پٮ۪ٹھ۔ اَہَن، وۄتھٕ نیر أسۍ۔ بیٚیہِ چھےٚ میٲنۍ اکھ نصیحت، اگر یِوان آسہِ نا کانٛہہ، ٹھیٖک۔ بوزان ٲسۍزیو نہٕ کٲنٛسے ہُنٛد۔ کٲنٛسے ہُنٛدُے۔ آ۔ اَکہِ کَن بوٗز، بیٚیہِ کَن ترٛوو۔ اگر ژےٚ تہِ آسہِ نا کانٛہہ سَمکھان، ٹھیٖک۔ ژٕ ٲسۍزٮ۪ن بوزان۔ آ، ٹھیٖک حظ چھُ۔ بہٕ نیرے۔ آ، نیر، نیر خۄدایَس۔ ژیر گوٚو نا یَپٲرۍ۔ أسۍ چھِ أسی بیوقوٗف، یِتھٮ۪ن کَتھَن پٮ۪ٹھ عبوٗر کَران۔ نیر، نیر خۄدایَس حوالہٕ۔